بوے کران بٲیِس تٲویٖز، بوے کران بٲیِس تٲویٖز، ہمساے کران ہمسایس تٲویٖز۔ ییٚتہِ چھُ وُنہِ أکِس اکھ متعلق یہِ تہِ نظرِ یِوان، مےٚ حض ووت نہٕ ییٚمِس سۭتۍ 4 ؤری کتھ کرنسٕے۔ کٔژ ؤری؟ 4 ؤری ووتُے مےٚ ییٚمِس سۭتۍ کتھ کرنسٕے۔ مےٚ چھے بچن کٔرمٕژ وصیت، ییٚلہِ بہٕ مرہو، یُتھ تہِ مےٚ یہِ سیٚمبہِ دی نکھ، اگر مےٚ أمۍ سیٚمبہِ دیُت نکھ، مےٚ آسِوٕ اتھ تابوٗتس منٛز تیٚلہِ نار۔ کیٛاہ آسِوٕ؟ یہِ گژھِ نہٕ میانہِ سیٚمبہِ دیُن نکھ، نہ گژھِ یہِ میٲنِس جنازس منٛز شٲمِل گژھُن۔ اسہِ کیٛاہ حدیث پوٚرمُت؟ اسہِ کیٛاہ قرآن پوٚرمُت؟ ژٔنٛدٕروار تہٕ برٛٮ۪سوار، ژٔنٛدٕروار تہٕ زٕ دۄہ تھٲیِو تُہۍ یاد۔ ژٔنٛدٕروار تہٕ برٛٮ۪سوار۔ از کیٛاہ چھِ؟ برٛٮ۪سوار، بیٚیہِ چھِ ژٔنٛدٕروار۔ یِمنٕے دۄن دۄہن اوس روزدر روزان محمد رسول اللہ صلی اللہ۔